یہِ کیُتھُے مالِن گرے، یِمَے سوزان وٲرِو گرے۔ یہِ کیُتھُے مالِن گرے، یِمَے سوزان وٲرِو گرے۔ یِمَے سوزان تہٕ یِمنَے بوزان، یِمَے سوزان وٲرِو گرے۔ یِمَے سوزان تہٕ یِمنَے بوزان، یِمَے سوزان وٲرِو گرے۔ یہِ کیُتھُے مالِن گرے، یِمَے سوزان وٲرِو گرے۔ یۄس موج شیٖر دِوان، سۄے موج ترٛاوٕنۍ پٮ۪وان۔ یۄس موج شیٖر دِوان، سۄے موج ترٛاوٕنۍ پٮ۪وان، سۄے موج ترٛاوٕنۍ پٮ۪وان۔ وَنہِ موجی بہٕ کیٛاہ کَرے، یِمَے سوزان وٲرِو گرے۔ وَنہِ موجی بہٕ کیٛاہ کَرے، یِمَے سوزان وٲرِو گرے۔ یِمَے سوزان تہٕ یِمنَے بوزان، یِمَے سوزان وٲرِو گرے۔ کیٛاہ گوم؟ یَتھ ہے چھُ کَچھِ بَلاے کھٔژمٕژ۔ اَدٕ سٲنۍ گُلشن چھَنہٕ لَگہِ ہا بَلاے باتھوٕے پٮ۪ٹھ تھوٚد وۄتھان۔ تٔمۍ چھُ آسان ترٛوومُت صُبحٲے پگہٲے ہِڑِ وول یَلہٕ نہٕ۔ کیٛاہ مت وَن تہٕ مےٚ دِ نظر، یَتھ کۭژاہ کَچھِ بَلاے چھِ۔ کیٛاہ گوم، کیٛاہ گوم؟ وۄنۍ کیٛاہ گژھٮ۪م وٕہٕرۍ ؤرِیَس ڈاکھ؟ ڈاکھ گژھٮ۪م ژوٚٹ دیدِ۔ نَے ساج، ژےٚ نَے کالہٕ تام اوسُے بَنان بِہُنُے۔ ژٕ کَپٲری وٲژٕکھ وارِ منٛز؟ نَے بہٕ آیایسے ژےٚ خبرِ۔ اَتے ووٚنُم تُہٕنٛزِ نۄشہِ، دوٚپُن سۄ چھِ گٔمٕژ وارِ منٛز نظر دِنہِ۔ بہٕ ہَے چھَس سونٛچان، کالہٕ تام نَے اوسُے ژےٚ بَنان کُنہِ جایہِ بِہُنُے، تِژھے ٲسٕے موتٕنۍ دَگ۔ بہٕ ہَے ٲسٕس دَپان، وۄنۍ گوٚژھُے خۄداے کَرُن رحمٕے، وۄنۍ گوٚژھ نہٕ زیادٕ زیٹھُن تہٕ پَتہٕ کیٛاہ کَرو۔ تہٕ وۄنۍ آیایس بہٕ وٕنکٮ۪ن خبرِ تہٕ اَتہِ چھےٚ وَنان چٲنۍ نۄشہِ، سۄ چھِ گٔمٕژ وارِ منٛز۔ نَے بٔے 2:53 گٔیَس، وۄنۍ درٛایَس بہٕ گَرٕ کُنتھٕے تہٕ اَتہِ پیٚیَم ژےٚ کُن نظر۔ تاے وۄنۍ کیٛاہ کَرٕ لَگہِ؟ پانسٕے پٮ۪ٹھَے چھُم سورُے۔ ییٚلہِ نہٕ کُنہِ چھِ یِم لَگنٕے تہٕ کیٛاہ کَرٕ وَن بہٕ؟ ہورٕ تہِ چھُم پٮ۪وان پانَے کَرُن، یورٕ تہِ چھُم پٮ۪وان پانَے کَرُن۔ تۄہہِ لَگہِ ہا سِتمہ بیٚیہِ کیٛاہ؟ مےٚ ہے واژاو واریاہ کال لَگہِ ہا وارِ منٛز نظر دِنسٕے۔ مےٚ دوٚپ، وۄنۍ دِمہٕ آز نظرا رُہنَس کیٛاہ دٔلیٖل چھُ۔ تۄہہِ لَگہِ ہا کَم کَچھ بَلاے چھےٚ تَتھ کھٔژمٕژ۔ اَتھ چھُے لَگے بَلاے ماہِ رمضان برونٛٹھٕے مےٚ باسان ژوٗر دیُن۔ تۄہہِ ہاے چھِ سختی۔ پَتہٕ چھِم یِوان یِم، ہے وَلہٕ، ژےٚ کوٚرُتھ رُہُن، اَسہِ دِکھ نہ، اَسہِ دِکھ نہ۔ تۄہہِ زٲنِم پَنُن پان۔ کُس قہر چھُم گژھان، لَگہِ ہا بَلاے ژوٚٹ دیدِ۔ تَے ساجا، کَرِ پانَس آرام۔ ژےٚ کۄسٕے مجبوٗری چھے؟ اَہنہِ بہٕ ہَے چھَس دَپان، کَرٮ۪کھ کیٛاہ ژٕ یِمَن پونٛسہٕ؟ ژےٚ ہَے چھے زیادَے پونٛسہٕ لالٕچ۔ تَے کیٛاہ گوٚو، ییٚلہِ اِنسانَس زُو آسہِ، ییٚلہِ اِنسان ٹھیٖک آسہِ، پونٛسہٕ ہَے چھِ بَنان پانَے۔ ژٕ ہَے چھَکھ زیادَے تھوڑا لالچی پَہنٮ۪تھ نہ۔ ژےٚ ہَے چھُے زیادٕ یِمَن رۄپیَن ہُنٛد۔ تہٕ یہِ ہَے پٮ۪وان پَتہٕ سورُے تھاوُن ییٚتے۔ تور کیٛاہ ہَے وَسان اِنسانَس سۭتۍ؟ اَدٕ وٕنکٮ۪ن ییٚلہِ زُو آسی ٹھیٖک، تیٚلے واتٮ۪کھ کُن۔ نَے مہ گژھ، ژَے بٮ۪مار چھَکھ، نَے مہ گژھ یِمَن وارٮ۪ن منٛز۔ کیٛاہ گوٚوُے ژےٚ؟ تۄہہِ لَگہِ ہا، وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ آوُم أمِس گُلشَنَس، دَپیٛامَس، ہَتَے وارِ منٛز دِتَے نظرا گُزرا۔ تۄہہِ کۄس؟ تٔمِس نَے لَگے باتھٕے اَندَن ؤنۍ ؤنۍ۔ سُہ ہَے چھُ دوٚپمٕے نہ، صُبحن ترٛاوان ہِڑِ وول یَلہٕ ہَے، برابر شامَن کَڑان تھَکھ۔ ہاوان، بہٕ چھُسو کیٛاہ وَنان۔ وۄنۍ آسہِ ہا مےٚ ہِڑِ والہِ بۄن وَسان لَگہِ۔ مےٚ تہِ ہَے چھِ یِم پَنٕنۍ دۄہ وٕچھمٕتۍ۔ تہٕ وۄنۍ گٔیَس پانَے کوٚب کٔرۍ کٔرۍ۔ مےٚ دوٚپ، بَلاے دِس، وۄنۍ دِمہٕ پانَے نظر۔ نَے تَتہِ چھُ لَگہِ ہا سُہ قہر گوٚمُت تَتھ کَچھِ سۭتۍ۔ بہٕ چھَس دَپان، یِہُس گژھٮ۪م عذابُن شذاب ژوٗر دیدِ۔ مےٚ ہَے چھُے باسان، تَتھ چھُ ماہِ رمضان برونٛٹھٕے اَسہِ اَکھ ژوٚٹ لَگے دیُن۔ یُہُس آسنَس 10-20 ژوٚٹ دِنۍ۔ بیٚیہِ چھَکھ ژٕ زیادَے یہِ پان ژَٹان۔ کُنہِ جایہِ نہ چھُے ژےٚ قرار آسان۔ تہٕ وَلَے وۄنۍ بیٚہہِ اَندَر کُنَتھ، اَصٕلَے کوٚرُتھ نظرا گُزرا دِژٕتھ۔ مگر بہٕ ہَے ٲسٕس دَپان، اگر پَنُن صحت ٹھیٖک آسہِ، تہٕ صحت چھا پَتہٕ بَنان بیٚیہِ لَٹہِ؟ اَہنہِ، اگر پَنُن صحت ٹھیٖک آسہِ، پرٛٮ۪تھ کینٛہہ بَنہِ۔ وَلَے وۄنۍ مےٚ ہے گوٚوُے ژیر، بہٕ ہَے ٲسی ژےٚ گٲنٛٹَس پرٛاران، مےٚ دوٚپ یِکھ یِکھ۔ اَدٕ ژٕ تہِ ییٚلہِ نہٕ نٔنی گٔیَکھ، مےٚ دوٚپ وۄنۍ أمِس نۄشہِ بہٕ نیرَے۔ تٔمۍ کَریٛاو زور چاے چٮ۪نَس تہٕ مےٚ دوٚپُس، نہ، بہٕ چَمہٕ نہٕ کینٛہہ تہٕ بہٕ گژھٕ گَرَے۔ بہٕ ہَے نیرَے وۄنۍ، مےٚ تہِ ہَے گوٚوُے ژیر، یہِ ہَے آسہِ حبیب تہِ آمُت نہٕ، تٔمِس تہِ ہَے چھَم لَگے چاے دِنۍ۔ پٮ۪ٹھٕ نہ چھُ کانٛگرِ تہِ نارٕے، بہٕ ہَے چھُ اورٕ یُتھُے لَگے بَلاے جٔجیٖر لاگان تَموک چیوٚن نہٕ، اگر نہٕ تٔمِس کانٛگٕر ٲس تَتٮ۪ن تہٕ سُہ ہَے چھُ بانہٕ وانہٕ پَتہٕ چھَکان۔ تُلہِ وَلَے بہٕ ہَے اَژَے۔ ہَے افسوس، ہَے افسوس۔ نو غنیہِ، نو ژےٚ کیٛاہ یہِ پانَس کوٚرمُت غنیو؟ نو ژےٚ چھےٚ یہِ خٔر درٛامٕژ نٔنۍ، افسوس، افسوس۔ تو کارہ کُلہِ دِتو، کارہ کُلہِ دِتو، مہربٲنی کَرتو۔ ییٚتہِ ما تو کَڑناو تہٕ شٲٹِٹھ، مہربٲنی کٔرِتھ دِتو یہِ ٹوٗپۍ۔ خاص تو چھُکھ زَن باسان ژٕ جِن، جِنَس تہٕ ژےٚ ناو چھُ فرقٕے۔ امریش پوٗریَس ہو چھُ تَتہِ ناوٕے۔ تو یہِ عٲنَکھ ژھٕن تھو بۄن وٲلِتھ، یہِ ہاو چھُ آسان لۄکٹِس لٔڑکَس یہِ عٲنَکھ دِنۍ، نو یہِ شُرٮ۪ن ہِنٛز عٲنَکھ۔ ژےٚ کیٛازِ لوگُتھ جَڈ ییٚتہِ غنی بیکلَس؟ کیٛاہ ہاو رووُے ژےٚ؟ اوہو، ہیما مالِنے پیٚیہِ وٲتِتھ۔ اوے ژھۄپہٕ کَرِ ژھۄپہٕ، بہٕ ہَے چھُس باسان برابر سنجے دت۔ ژےٚ کیٛاہ ہَے چھُے باسان؟ ژٕ چھَکھ نَے وٕچھان، تَمیُک مطلب کیٛاہ ہَے گوٚو؟ مےٚ چھُنہٕ کٕہٕنۍ مستہٕ وال کَلَس پٮ۪ٹھ۔ بہٕ ہَے چھُس تیٚلہِ تہِ یِوان اکشے کُمار ماننہٕ۔ دِ نظر، پرٛٮ۪و کیٛاہ چھُس ترٛاوان۔ اَدٕ ژٕ، ژےٚ چھُے یِوان میون بد ییٚمِس کَتھ کُن ہووُن۔ دِ نظر، نَے سٹایل چھُم نہ، تَمیُک مطلب کیٛاہ گوٚو؟ بہٕ ہَے چھُس لونڈٕ وٕنہِ لونڈٕ۔ ہاے افسوس، ہاے افسوس، ہاے میانہِ خۄدایا۔ اوس ما بُجرس منٛز یُتُے ہوت وٕچھنَے، کیٛاہ گوٚو؟ تو غنیہ، بہٕ ہاو چھُسی گُلۍ زٕ گنٛڈان۔ مےٚ پٮ۪ٹھ دِتو معٲفی۔ مہربٲنی کَرتو یہِ عٲنَکھ ژھٕنتو وٲلِتھ، بیٚیہِ تھٲوتو کارہ کُلہِ دِتھ۔ تو واے واے۔ یوٗت یوٗت ژٕ بُجرس چھُکھ واتان، تیوٗت تیوٗت چھُکھ ژٕ شُر بَنان۔ اہن، چھُنہ آسان لَگہِ ہا بَڑٮ۪ن دٮ۪ماغ، نو ژےٚ نَے زَن چھُ یہِ۔ تو اگر یور کانٛہہ یِیہِ، تٔمِس ہو باسہِ بہٕ ژاوُس خبر کٕہٕنٛدِس گرس منٛز، سُہ ہاو ژَلہِ واپسٕے۔ تو مےٚ تہِ ہاو باسیٛاو، یہِ چھُ خبر کُس ژوٗر یَتھ زہرنٮ۪تھ بِہِتھ۔ پَتہٕ ییٚلہِ بہٕ وارٕ سَجییَس، مےٚ ما چھُ پَتہ، یہِ چھُے ژےٚ حٲضِر گوٚمُت آز کیٛاہ تانٮ۪تھ۔ تو مہربٲنی کَرتہ کارہ کُلہِ دِتو۔ تَے ساجا، ژےٚ کیٛاہ ہَے پَتہ چھے؟ کَرِ ژٕ ژھۄپہٕ پانَس، گَرِ کٲمہ کارہ کُنہِ جایہِ۔ مےٚ ہَے چھِ سٲری وَنان، ژٕ چھُکھ بٕڈیومُت تہٕ ژٕ چھُکھ بٕڈیومُت۔ اَہَنہِ، بہٕ چھُسا بٕڈیومُت؟ بَے ہَٹا کَٹا ہیوٗ چھُس۔ دِ نظر مےٚ کُن، بہٕ ہَے چھُس ترٛاوان آز چمک، چمکَے چھُس ترٛاوان۔ مےٚ ہَے کریٛاو سرٛان نہ، اَتے پیٚیَم اَتھ عٲنکہِ کُن نظرہ۔ تَے نَتہٕ کَتے بیٚہم یِتھَے پٲٹھۍ، ژےٚ چھُے باسان زہرنٮ۪تھ غنی کھۄر بیوٗٹھ یِتھَے پٲٹھۍ، ژٕ چھَکھ نار چھَکان اورٕ۔ تَے مےٚ ہَے لاجاو یِتھَے پٲٹھۍ، مےٚ دوٚپ وٕچھو کیٛاہ وَنہِ۔ نَے، مےٚ چھُ پَتہٕے، میٛٲنِس کَلَس وٲیِو تُہۍ ڈول، ڈول وٲیِو۔ تۄہہِ کَتہِ چھُو یِوان لَگہِ ہا میون رٕتہِ کینٛہہ أتھۍ؟ تۄہہِ چھُ میون سارنٕے دۄد بَد یِوان۔ غنی ما کھوٚت زوٗنہِ تاسہِ رُت کھسنہٕ؟ تۄہہِ بہٕ ہاے دِمہٕ یہِ کہِ کارا کُلی تُلہِ۔ اوٕ ہاو، اوٕ ہاو غنیو۔ تو لگیو، ژٕ ہاو چھُکھ کرورن منٛز اکھ۔ ژےٚ ہیوٗ اِنسان کتیو بنہِ، مگر بہٕ چھُسی گوٗلۍ زٕ گنٛڈان۔ گوٗلۍ زٕ ہاو چھُسی بہٕ، لگیو بلاے گنٛڈان نہ۔ کارا کُلہِ، یوٚت نہ کارا کُلہِ بیٚیہِ دُبارٕ بۄن والکھ تہٕ کیٛاہ گوٚو؟ مےٚ ہاو چھُ باسان بدلی حسابہ ییٚلہِ بہٕ یہِ چٲنۍ خٲر چھُس وٕچھان۔ اگر ژٕ نٮ۪بر کُن نیرکھ ہو، یوٚت ہو کرِ تاپھ، یوٚت کرِ تاپھ، پرٛٮ۪و وو ترٛایہِ چٲنۍ خٲر۔ تیُتھو چھُے ژےٚ پٕلین ٹِنہِ کٔرِتھ۔ بَلاے دِس حبیٖبَس ہے توتہِ مستہٕ وال 10 چھِی، ژےٚ نَے تِم تہِ چھِی۔ بہٕ ہاو چھَس دَپان، یِم دارِ وال کِتھ پٲٹھۍ چھِی ژےٚ دَریمٕتۍ؟ دِ وۄنۍ جلدی کارا کُلۍ، مےٚ ہاو چھُ من پھیورُے ڈَلان۔ تَلَو کارا کُلۍ دِ، بیٚیہِ ژھٕنتَے عٲنَکھ وٲلِتھ، مہربٲنی کَرتو۔ روہنَس تہِ ہاو ڈاکھٕے گوٚمُت ہوٚتہِ۔